اکثر آسہِ تُہنٛدٮ۪ن گرن منٛز یہِ پرابلم نزدیٖک ہاو۔ یہِ آب چھُ کنٹِنیو روزان۔ یہِ آب کیازِ چھُ اَسہِ کنٹِنیو روزان تہٕ اتھ منٛز کیٛاہ فارمولا چھُ اَسہِ پٮ۪وان اپناوٕنۍ، یہِ ہاوٕ بہٕ تۄہہِ یتھ ویڈیوس منٛز۔ امہِ خٲطرٕ چھُ سمپل تہٕ سیوٚد تھوری آسان۔ تہٕ وُنہِ ہاوٕ بہٕ تۄہہِ یتھ کِتھ کٔنۍ ہٮ۪کو أسۍ یہِ ٹھیٖک کٔرِتھ تہٕ پرابلم چھےٚ کتٮ۪تھ آسان۔ تہٕ مگر اگر تُہۍ وٕنکیٚنس پلمبر چھِو مےٚ وٕچھان، وٕنکیٚس چھِو تُہۍ کٲم کُنہِ جایہِ کران، کنسیل فلش ٹینکی ٲسۍزیو ضروٗری لاگان، کنسیل سٹاپ کاک۔ کیازِ تتھ صوٗرتس منٛز چھُ گژھان یہِ چیٖز کہِ کسٹمرس چھُ آب بچان، سُہ ژھٕنہِ کنسیل سٹاپ کاک بنٛد کٔرِتھ، فلش ٹینکی گژھِ نہٕ خٲلی کِہیٖنۍ تہِ۔ مگر شرط چھُ یہِ چیٖز کہِ یُس اَسہِ ییٚتٮ۪تھ یہِ لیٖک چھُ وٕنکیٚس گژھان یَتھ أنٛدرۍ کِنۍ، گۄڈٕ وٕچھِو تُہۍ، لیٖک چھُ یُس یہِ أنٛدرۍ کِنۍ گژھان چھُ، اگر أسۍ فلش کرو، فلش کٔر اَسہِ، تہٕ فلش کرنہٕ پتہٕ چھُنہٕ یہِ 5-10 مِنٹن اَسہِ لیٖک گژھان کِہیٖنۍ۔ That means کہِ سُہ چھُ اَسہِ اِنڈِکیٹ کران کہِ یَتھ چھُ اَسہِ اوور فلو گژھان۔ تہٕ اوور فلو گژھنہٕ سۭتۍ، یہِ چھُ اکھ ٹیکنِکل پوینٹ، اوور فلو گژھنُک کیٛاہ وجہ چھُ آسان؟ اَتھ چھُنہٕ أنٛدرٕ بال کاک کٲم کران کِہیٖنۍ۔ وۄنۍ ہاوٕ بہٕ تۄہہِ کھُلٲیِتھ کہِ بال کاک کیٛاہ بَلاے گٔے تہٕ کَتٮ۪تھ چھُ پٮ۪وان سُہ ٹھیٖک کَرُن، بال کاکَس منٛز کیٛاہ چھُ اَسہِ ٹھیٖک کَرُن، بہٕ ہیٚچھناوو تۄہہِ یہِ۔ اَمہِ خٲطرٕ چھُ اَسہِ سٲلِم گۄڈٕ کھولُن واپس، یہِ سٲلِم جنکشن کَڑُن داتھُر أنٛدرِم نٮ۪بر۔ یہِ گوٚو سیفن۔ اگر اَسہِ یَتھ منٛز تہِ چھُ ہٮ۪کان لیٖک گٔژھِتھ اَسہِ، اگر أسۍ چھَلنَے ٲسۍ فلش ٹینک۔ وۄنۍ کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ گۄڈٕ چھُ یہِ اینگل ویلو بنٛد کَرُن۔ یَتھ چھُ آسان أنٛدرٕ اَکھ اینگل ویلو، یہِ چھُ کَرُن گۄڈٕ بنٛد۔ گوٚو یہِ بنٛد ییٚتنَسَن۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ کھُلاوُن ییٚتنَسَن۔ کھُلوو اَسہِ یہِ، تھٲیتو تُہۍ یہِ سایڈَس کُنَن۔ وۄنۍ چھِ اَسہِ کَڑٕنۍ یہِ نٮ۪بَر۔ یہِ بال کاک چھُ وۄنۍ کَڑُن نٮ۪بَر۔ یہِ چھُ ایٖزی ٹیکنِکَل پٔرسَنَس خٲطرٕ، ٹیکنِکلی یُس آسہِ ساوُنٛڈ، تٔمِس خٲطرٕ چھُنہٕ یہِ مُشکِل کِہیٖنۍ تہِ کَڑُن یا شیرُن۔ تہٕ یُس نہٕ وۄنۍ ٹیکنِکلی آسہِ، تٔمِس خٲطرٕ چھُ یہِ مُشکِل آسان۔ تہٕ وٕچھِو، وۄنۍ کیٛاہ چھُ یَتھ پرابلم وٕچھِنۍ اَسہِ۔ یَتھ چھِ آسان زٕ چیٖز اَسہِ چیک کَرٕنۍ۔ اَکھ گوٚو یہِ ایڈجسٹمنٹ، یہِ ایڈجسٹمنٹ، یہِ تہِ چھُ اَسہِ یَتھ منٛز شیرٕنۍ۔ یہِ چھُ ڈاوُن تھاوُن تیٚلہِ بال کاک پٮ۪وان۔ اگر بال کاک ہیوٚر آسہِ، تَتھ صوٗرتَس منٛز ہیٚکہِ اَسہِ پرابلم گٔژھِتھ۔ یہِ چھُ تھاوُن تھوڑا ڈاوُن۔ اَمہِ نٮ۪بر چھِ اَسہِ یَتھ پٮ۪وان أنٛدرٕ صفٲیی کَرٕنۍ۔ یہِ سا کوٚر مےٚ یہِ ڈاوُن اوٚتانۍ کہِ نِش۔ اَمہِ نٮ۪بر چھِ اَسہِ یَتھ صفٲیی کَرٕنۍ ییٚتنَسَن۔ یَتھ چھُ آسان فِلٹر، وٕچھِو تُہۍ، یَتھ چھُ ییٚتنَسَن فِلٹر لٲگِتھ باضٲبطہٕ پٲٹھۍ۔ یہِ منٛز درٛاو سیٚکہِ پھوٚل، ییٚتہِ کیٛاہ وٕچھِو تُہۍ۔ یَتھ منٛز چھِ سٲلِم کٲم چھِ، یہِ چھُ کران کٹ، یہِ چھُ کران اَسہِ کٹ۔ اکھ اکھ چیٖز چھُ اَمیُک سمجھُن، تاکہِ تۄہہِ یی نہٕ سختی کِہیٖنۍ تہِ۔ یِمن واشلن پاشلن چھُ باضٲبطہٕ پٲٹھۍ، نان ٹیکنِکل ہیٚکہِ نہٕ یہِ ٹھیٖک کٔرِتھ کِہیٖنۍ، اَمہِ خٲطرٕ چھُ تۄہہِ ضروٗری ٹیکنِکل پٔرسن اَنُن۔ پانے لٔگِو سیٚتھ سیٚتھ کَرٕنۍ تہٕ تۄہہِ گژھِ خرٲبی۔ ییٚکیٛاہ یَتھ چھِ اَسہِ سیٚکھ نیران اَمہِ منٛز، یہِ چھُ اَسہِ آبَس یِوان روزان۔ وٕچھِو، سیٚکہِ پھٔلۍ نیران۔ تہٕ یِم چھِ عام چیٖز اَکھ، یہِ ہیٚکہِ یِتھ۔ ییٚکیٛاہ یُس یہِ سپرِنٛگ ہِش چھِ کٲم یَتھ منٛز کران، یِہوٚے چھُ کٹ تہٕ آن تہٕ آف۔ یِژٕے چھِ کٲم اَمِچ آبٕچ آسان۔ اَتھ منٛز چھِ اَمچی گیم۔ اَمہِ پَتہٕ ییٚلہِ أسۍ یہِ ٹھیٖک کٔرِتھ پَتہٕ یَتھ منٛز واپَس فِٹ کَران، پَتہٕ ییٚلہِ أسۍ واپَس چھِ آب ترٛاوان، یَتھ گژھِ نہٕ لیٖک آسُن یَتھ کَنیٚکشَنَن دۄن منٛز کُنہِ جایہِ۔ اَکھ گوٚو یہِ، بیٛاکھ گوٚو یہِ۔ یِمَن دۄن جایَن گژھِ نہٕ کُنہِ جایہِ لیٖک آسُن۔ اگر یِمَن دۄن جایَن لیٖک روٗد، اَسہِ ہیٚکہِ پرٛابلِم گٔژھِتھ تَتھ صوٗرتَس منٛز۔ تہٕ پراپر یہِ چھُ پریمیمس منٛز یِوان۔ یُس تُہۍ کنسیٖل فلش ٹینک لاگان چھِو، یہِ چھُ پریمیمس منٛز یِوان تہٕ اتھ چھُ پٮ۪وان بڑٕ زیادٕ احتیاط تھاوُن۔ چھُنہٕ یہِ تیوٗتاہ آسان ترٕٛتھ کِہیٖنۍ تہِ، یہِ چھُ سٲلِم ترٕٛتھ کی ٹاس، باقٕے چھُنہٕ بامبرنٕچ کٕہٕنۍ تہِ ضروٗرت آسان۔ وۄنۍ چھُ واپس ییٚلہِ أسۍ یہِ کیپ پھساوون بیٚیہِ، یہِ چھِ یِمن دۄن زَدَن دۄن منٛز رَٹٕنۍ، یِمن دۄن پٮ۪ٹھ گژھِ یہِ پریس بیٚہنہِ ییٚمہِ چہِ، یہِ چھِ رَٹان یَتھ پریس بٔنمِس۔ یہِ چھِ سٲلِم گیم اَمہِ چی آسان، پریس ویس ہُہ یہِ، باقٕے چھُنہٕ کِہیٖنۍ۔ بس ہسا ہے۔ وٕچھِو سا، یہِ گوٚو یِتھ کٔنۍ یَتھ منٛز ترٛاوُن۔ کَتھ تام چھُ اَسہِ کھالُن یہِ؟ وٕچھِو سا، وۄنۍ یُتھُے ڈَکھنہٕ لاگان چھِ یَتھ، یہِ چھُ کَران فلش۔ اَتھ صوٗرتَس منٛز کیٛاہ چھِ کَرٕنۍ کٲم؟ یہِ چھِ یَتھ چھِ، یعنی کہِ یِمَن چیٖزَن ہٕنٛز چھِ اَسہِ ایڈجسٹمٮ۪نٛٹ کَرٕنۍ۔ وٕچھِو۔ ما چھُ کُنہِ۔ وٕچھِو وۄنۍ، وۄنۍ گژھِ نہٕ۔ ؤلِو تُلِو تُہۍ۔ یہِ چالوٗ کرنہٕ آرام سان تَتھ۔ کِہیٖنۍ نہٕ چھُ سر۔ کٔرِو صبر تُہۍ وۄنۍ، کر بنٛد تَتھ، یہِ گوٚژھ آب تَتہِ فُل گژھُن۔ یوٗتاہ محنت کرنہٕ پتہٕ، گٲنٛٹہٕ ڈۄڈ گٲنٛٹہٕ لاگنہٕ پتہٕ بچے مےٚ کسٹمرس وٕنی جناب محترمو یتھ منٛز ییٖژاہ سروس دِنہٕ پتہٕ چھِ اکھ، یہِ چھُ اصلی آسان کمپنی سروس دِنۍ، مگر کسٹمر چھُ پنُن، تہٕ أمِس کیٛاہ وَنو؟ جناب محترم، پتہٕ چارج کرو نہ کرو، سُہ چھُ دوٚیِم کتھ، مگر اتھ کیٛاہ چھُو تۄہہِ وۄنۍ آلٹرنیٹ؟ اگر تُہۍ یِمو پریشٲنی نِش بچُن چھُ یژھان، اگر تُہۍ پنٕنۍ انرجی سیوِنگ چھِو یژھان، بجلی بچاوٕنۍ، کیٛازِ ییٚلہِ تۄہہِ آب لاس گوٚو، اوبویسلی اَسہِ چھُ آب شفٹ پٮ۪وان ہیوٚر کرُن۔ تہٕ یہِ چھُ یِوان میون گۄڈٕنیتھ تہِ، یہِ کنسیٖل فلش ٹینک چھُ یِوان پریمیمس منٛز۔ پریمیم میٖنٕز یہِ چھُ یِوان لگزریَس منٛز۔ تہٕ لگزریَس منٛز چھُ گژھان اَسہِ کٲم پتہٕ یِم پرابلم پٮ۪وان کرنہِ۔ تہٕ وٕچھِو وٕنکیٚنس، وٕنکیٚنس چھُنہٕ ٹوٹل تہِ کِہیٖنۍ اَتھ منٛز لیٖک یا کانٛہہ چیٖز۔ گوٚو اَتھ اوس أتھۍ بال کاکس منٛز چھُ میجارٹی گژھان بال کاکس منٛز ایڈجسٹمنٹ یا تھوٚپ یِوان تہٕ یہِ چھُ پتہٕ حظ فلاپ گژھان۔ یہِ چھُنہٕ کنٹرول کران کِہیٖنۍ، نتیٖجہٕ چھُ نیران، اَسہِ چھُ پٮ۪وان نۄقصان تُلُن۔ تہٕ بِہِو خۄدایَس حوالہٕ، اگر تۄہہِ ویٖڈیو اَصٕل آسہِ باسیومُت، تیٚلہِ کٔرۍزیو کمٮ۪نٛٹ، مِلو بیٚیہِ ساتہٕ۔